اَسہِ چھُ قرآنِ شریٖف تھوٚمُت یِہوے، کٲنٛسہِ درٛاو نہٕ زُو کینٛہہ تہٕ کٔرۍتو سورہ یاسیٖن۔ اَتھ چھِ یِژٕے کٲم اَسہِ نِش۔ بیٚیہِ موٗد کانٛہہ تہٕ أمِس پٔرۍتو پَتہٕ کیٛاہ؟ پٔرِو حظ أمِس ختمِ قرآن۔ اَصٕل مقصد چھُ اللہ تعالیٰ فرماوان، "لعلکم تعقلون"، تاکہِ تُہۍ سمجھِو قرآنِ شریٖف چھُ کیٛاہ تۄہہِ وَنان۔ اَکھ دُکاندار چھُ آسان، یہِ چھُ آسان صُبحٲے تِلاوت کران دُکانَس پٮ۪ٹھ، "ویل للمطففین"۔ ہے، وٲل ٲسِن تٔمِس، یُس کھیوٚن آسہِ تولان۔ ہُہ چھُ کھیوٚن تولان، مگر تِلاوت تہِ چھُ صُبحٲے اَتھ دُکانَس پٮ۪ٹھ، مگر أمِس چھِ آسان پَیی بہٕ کیٛاہ چھُس پَران۔ "ویل للمطففین"۔ یہِ چھُ آسان یہِ تِلاوت تہِ کران، مگر أمِس چھُنہٕ آسان پَیی۔ کیٛازِ؟ أمِس چھُنہٕ آسان ترجمہٕ کھُلومُت کِہیٖنۍ۔ اَوَے چھِ أسۍ وٕچھان، ییٚمہِ ساتہٕ شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ، ییٚلہِ سُہ قرآنِ شریٖفَس ترجمہٕ چھُ کران فارسیَس منٛز گۄڈٕنیتھٕے، تٔمِس چھُ پٮ۪وان بِچٲرِس جنگل ژَلُن۔ تٔمِس چھِ یِمَے ہِش بَلاے وَنان، دَپان، "أمۍ ہسا بَنوو نوٚو قرآن، أمۍ کوٚر اَتھ کیٛاہ ترجمہٕ، أمۍ ژھُنُن قرآنِ شریٖف بَنٲوِتھ۔" تٔمِس چھُ بِچارَس پَتہٕ پٮ۪وان ژَلُن تَتہِ۔ تٔمۍ سُنٛد مقصد یہِ اوس کہِ یِمَن ہا گوٚژھ قرآنِ شریٖف سمجھ یُن، یِمَن ہا گوٚژھ قرآنِ شریٖف سمجھ یُن۔ تٔمِس پیوٚو بِچٲرِس پَتہٕ ژَلُن۔ اللہ تعالیٰ فرماوان، "انا انزلناہ قرآنا عربیا لعلکم تعقلون۔" دوٚیِم میسیج چھِ اَتھ آیتِ بیناتَس منٛز یہِ تَران، اللہ تعالیٰ وَنان، دَپان، عقل مند چھُ سُے، ییٚمِس قرآنِ شریٖفٕچ تعلیٖم فِکرِ تَرِ۔ قرآنٕچ میسیج سمجھ یِیَس، سُے چھُ اصلی عقل مند، گٲنٛٹہٕ چھُ سُے۔ عقل مند چھُنہٕ سُہ کینٛہہ، تعلیٖم یافتہٕ چھُنہٕ سُہ کینٛہہ، ییٚمِس دُنیاہٕچ ڈگری آسان واریاہ، مگر أمِس آسہِ نہٕ قرآن شریٖف تَگان پَرُن تہِ کِہیٖنۍ۔ أمِس آسہِ نہٕ پَیی وضوٗ کِتھ پٲٹھۍ چھُ کَرُن، أمِس آسہِ نہٕ پَیی حلال تہٕ حرام کیٛاہ چھُ، یُس قرآن چھُ اَسہِ وَنان۔ دَپان اللہ تعالیٰ فرمان، "لعلکم تعقلون"، تاکہِ تُہۍ کیٛاہ سمجھِو۔ گوٚو عقل مند چھُ سُہ، پوٚرمُت لیوٚکھمُت چھُ سُہ، ییٚمِس قرآنِ شریٖفَن یہِ چھُ پوٚرمُت لیوٚکھمُت، سُہ گوٚو کہِ ییٚمِس قرآنُک علم آسہِ۔ "انا انزلناہ قرآنا عربیا لعلکم تعقلون"۔ قرآنُک مقصد کران اللہ تعالیٰ بیان کہِ قرآنُک مقصد ہسا اوس تاکہِ تۄہہِ یہِ سمجھ۔ أمۍ چھِ آیتِ بینات یِم تۄہہِ سمجھ۔ اصل چھُ یہِ جواب یِوان دِنہٕ یہوٗدٮ۪ن، اہلِ کِتابن۔ تِم ٲسۍ وَنان، رسول اللہ صلی اللہ علیہ وسلم چھِ قرآنِ مجیٖد پانے گھڑان، یِم چھِ پانے بناوان۔ اللہ تعالیٰ ہن کوٚر شک شُبہ دوٗر، دوٚپُن، "انا انزلناہ"۔ یا کٲنٛسہِ قرآن کوٚر نٲزِل، "انا انزلناہ"، مےٚ کوٚر یہِ قرآنِ شریٖف نٲزِل۔ اگرے پیغمبر صلی اللہ علیہ وسلم نعوذ باللہ یہِ قرآن آسان پانے بناوان، تیٚلہِ گوٚژھ نہٕ سورہ یوسف آسُن ناو، تیٚلہِ گوٚژھ اَتھ آسُن سورہ محمد ناو، تیٚلہِ گوٚژھ اَتھ آسُن سورہ عائشہ آسُن ناو، تیٚلہِ تھاوان اولادن پٮ۪ٹھ اَتھ ناو، مگر اَتھ چھُ ناو سورہ یوسف۔ اللہ تعالیٰ فرماوان، "انا انزلناہ"۔ اے یہوٗدیو، اہلِ کِتابو، یہِ قرآن چھُنہٕ پانے بنوومُت، بلکہِ یہِ چھُ اَسہِ کوٚرمُت نٲزِل۔ "انا انزلناہ قرآنا"، اَسہِ کوٚر یہِ قرآن نٲزِل۔ دوٚیِم چیٖز چھُ یِوان قریشن یہِ سمجھاونہٕ، اے قریشو، قرآنِ مجیٖد آو تُہنٛدِ زبٲنۍ منٛز۔ ہٮ۪س تہٕ ہوش کٔرِو، تۄہہِ ہا گژھِو جلدی جلدی اَمچہِ آیتِ بینات سمجھ، تۄہہِ گژھِو اَمِکۍ احکام جلدی جلدی یِم سمجھ۔ "انا انزلناہ قرآنا عربیا"، اَسہِ ہا کوٚر تُہنٛدِ لینگویج منٛز یہِ قرآنِ مجیٖد نٲزِل۔ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم یَتھ قومس منٛز مبعوث آیہِ کرنہٕ، تِمن ٲس لینگویج عربی۔ توے چھُ اللہ تعالیٰ فرمان، مےٚ کوٚر یہِ قرآنِ مجیٖد کَتھ منٛز نٲزِل؟ عربیَس منٛز۔ "لعلکم تعقلون"، تاکہِ تُہۍ سمجھِو۔ اور اَتھ پٮ۪ٹھ چھِ کینٛہہ اعتراض تہِ کران، قرآن کیٛازِ آو عربی لینگویج منٛز؟ عربی زبٲنۍ منٛز کیٛازِ گوٚو قرآنِ مجیٖد نٲزِل؟ یہِ کیٛازِ گوٚو نہٕ بدل لینگویج منٛز؟ اَمیُک جواب چھُ، کیٛازِ رسول اللہ صلی اللہ علیہ وسلم یَتھ قومس کُن آیہِ نٲزِل کرنہٕ، مبعوث کرنہٕ، تِمن ہٕنٛز لینگویج ٲس عربی۔ توے ووٚن اللہ تعالیٰ، "انا انزلناہ قرآنا عربیا"۔ بیٚیہِ ییٚلہِ کانٛہہ سوال کرِ، پتہٕ رُکہِ نہٕ سُہ أتی یوت سوال کینٛہہ۔ ییٚمہِ ساتہٕ کانٛہہ ایتھِسٹ چھُ سوال تُلان اَتھ پٮ۪ٹھ، قرآن کیٛازِ گوٚو عربیَس منٛز نٲزِل، سُہ چھُنہٕ پتہٕ أتی رُکان کینٛہہ۔ سُہ چھُ وَنان پتہٕ، پیغمبر تہِ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم چُننہٕ اَمہِ خٲطرٕ؟ بدل کانٛہہ اِنسان چُنہِ ہا، نعوذ باللہ۔ قرآن چھُ پتہٕ اَتھ ژھوٚٹ دِوان دٔلیٖل، دَپان اللہ تعالیٰ، ییٚمِس بہٕ یژھان چھُس، تٔمِس چھُس بہٕ رسالت دِوان، تۄہہِ چھُنہٕ اَتھ سۭتۍ وابستہٕ کِہیٖنۍ۔ اور اَمہِ خٲطرٕ اوس معزز شخص، یۄس یہِ کِتاب چھِ، یۄس یہِ شریعت چھِ، اَمہِ خٲطرٕ اوس ساروی کھۄتہٕ بہتریٖن اِنسانو منٛز یُس بہتریٖن اِنسان اوس، سُہ اوس رسول اللہ صلی اللہ علیہ وسلم۔ اَوَے کوٚر اللہ تعالیٰ ہن تِمنٕے پٮ۪ٹھ یہِ قرآن شریٖف نٲزِل۔ اَمہِ تَل چھِ اَسہِ یہِ کَتھ تہِ تَران فِکرِ کہِ پیغمبر یُس چھُ آسان، پیغمبر چھُنہٕ آسان دُنیہِکٮ۪ن لُکَن ہُنٛد چُناو، یہِ چھُنہٕ آسان ووٹ ترٛٲیِتھ لُکو چُنمُت، بلکہِ یہِ چھُ آسان اَتھ منصبَس پٮ۪ٹھ کٔمۍ تھوٚمُت؟ اللہ تعالیٰ۔ اگر أسۍ مسجد ہُنٛد زیُٹھ چھُنہٕ بناوان یا گامُک زیُٹھ چھُنہٕ بناوان، پتہٕ چھِنہٕ یہِ کٲم کران صحیح کینٛہہ، أسۍ چھِ پتہٕ یہِ ؤری 3 ؤری گٔژھِتھ چھُنہٕ یہِ والان زیُٹھ بۄن، پتہٕ چھِ أسۍ تھاوان اَتٮ۪ن بدل، دَپان أمۍ کٔر نہٕ کٲم اَصٕل پٲٹھۍ کِہیٖنۍ، یا 6 ریٚتۍ۔ مگر پیغمبرس چھُنہٕ آسان یہِ تعلق چھُنہٕ تٔمِس سۭتۍ آسان، یہِ مسلہٕ تٔمِس سۭتۍ کینٛہہ۔ دُنیہِکٮ۪ن لُکن کیٛاہ باسہِ، یہِ چھُنہٕ اَسہِ لایق کِہیٖنۍ، یہِ والُن أسۍ اَمہِ منصب پٮ۪ٹھ بۄن، أمِس دِمو نہٕ یہِ منصب کینٛہہ۔ یہِ چھُ منصب چھُ آسان أمِس کٔمۍ دیُتمُت؟ حضرت اللہ جل شانہ۔ یہِ ہٮ۪کو نہٕ أسۍ اَمہِ پٮ۪ٹھ وٲلِتھ۔ اللہ تعالیٰ فرمان، "انا انزلناہ قرآنا عربیا"۔ اَسہِ ہسا کوٚر یہِ قرآنِ مجیٖد نٲزِل، مگر کَتھ منٛز؟ عربی زبٲنۍ منٛز۔ ییٚلہِ وۄنۍ فارسی کرِ اعتراض، دَپہِ نہ سا قرآن کیٛازِ گوٚو عربیَس منٛز، یہِ گژھِ فارسیَس منٛز گژھُن۔ تیٚلہِ کرِ پگاہ اِنگلِش وول تہِ اعتراض، نہ، یہِ گوٚژھ قرآن آسُن اِنگلِشَس منٛز۔ کٲشُر کرِ سوال، یہِ گوٚژھ آسُن کَتھ منٛز؟ کٲشرِس منٛز۔ اور یہِ وۄتھِ سُہ تیُتھ اعتراض پَتہٕ یَتھ نہٕ کُنہِ اَنٛد وَنٛد چھُ کُنہِ۔ اللہ تعالیٰ ہن ووٚن ژھٔٹِس منٛز، دوٚپُن، "انا انزلناہ قرآنا عربیا"۔ بیٚیہِ یِمَن سوالَن چھُ ابن کثیر رحمۃ اللہ علیہ تفسیر ابن کثیرس منٛز اَصٕل پٲٹھۍ جواب دیُتمُت۔ سُہ دَپان، کیٛازِ کوٚر یہِ قرآنِ مجیٖد اَتھ عربی زبٲنۍ منٛز نٲزِل؟ دَپان، یِم ہسا چھِ اعتراض کران۔ سُہ دَپان، ابن کثیر رحمۃ اللہ علیہ فرماوان، دَپان، اللہ تعالیٰ ہن چُنۍ کلامو منٛز، زبانو منٛز بہتریٖن زبان، سُہ گوٚو عربی۔ أتھۍ لنگویج منٛز کوٚرُن کیٛاہ؟ قرآن شریٖف نٲزِل۔ پتہٕ ہسا چُن اللہ تعالیٰ ہن بہتریٖن ملٲیکو۔ ملٲیکو منٛز یُس سارنٕے کھۄتہٕ بہتریٖن معزز ملٲیک اوس، سُہ اوس حضرت جبریل علیہ الصلوۃ والسلام۔ ذی قوۃ عند ذی العرش المکین، طاقت وول، قوت وول۔ دَپان اللہ تعالیٰ ہن چُن اَمہِ خٲطرٕ حضرت جبریل علیہ الصلوۃ والسلام۔ سُہ کیٛاہ اوس؟ سُہ ہسا چھُ تمام ملکن ہُنٛد سردار۔ تَمہِ پتہٕ اوس سُہ فرمان، دَپان، اَمہِ خٲطرٕ چُن پتہٕ، ییٚمِس پٮ۪ٹھ یہِ نٲزِل آو کرنہٕ، سُہ اوس نبی آخر الزمان صلی اللہ علیہ وسلم۔ اشرف الانبیاء، امام الانبیاء، یُس تمام پیغمبرن ہُنٛد کیٛاہ اوس؟ سردار۔ ابن کثیر رحمۃ اللہ علیہ فرمان، دَپان، یہِ شخصیت چُن اللہ تعالیٰ۔ دَپان، پتہٕ پٔکِو تُہۍ برٛونٛہہ کُن۔ یہِ قرآن شریف یتھ رٮ۪تس منٛز آو نٲزِل کرنہٕ، تتھ کیٛاہ ووٚنُن؟ سُہ چھُ سارنٕے رٮ۪تو کھۄتہٕ بہتر۔ انا انزلناہ فی لیلۃ القدر، لیلۃ القدر خیر من الف شہر۔ 1000 رٮ۪تہٕ کھۄتہٕ تہِ چھُ یہِ بہتریٖن راتھ، یتھ منٛز یہِ قرآن مجید نٲزِل آو کرنہٕ۔ پتہٕ ونان دپان، یۄس ہسا یہِ رٮ۪تھ وۄنۍ رٮ۪تُک، امہِ پتہٕ اوس وٕچھِو تُہۍ یتھ رٲژ منٛز یہِ نٲزِل گوٚو۔ تتھ کیٛاہ ووٚن قرآنن؟ انا انزلناہ فی لیلۃ القدر۔ تۄہہِ کتہِ چھِ پتہ لیلۃ القدر کیٛاہ چھُ؟ اتھ ہا چھو فضیلت یہِ امہِ موٗجوٗب کہِ اتھ منٛز چھُ قرآن شریف نٲزِل آمُت کرنہٕ۔ پتہٕ لیکھان علامہ ابن کثیر رحمۃ اللہ علیہ، دپان یتھ جایہِ پٮ۪ٹھ یہِ قرآن مجید نٲزِل آو کرنہٕ، سۄ ٲس مکۃ المکرمہ، ساروی کھۄتہٕ بہتریٖن جاے دُنیاہس منٛز۔ سۄ چھِ کُس؟ کعبۃ اللہ۔ ییٚتہِ کیٛاہ چھُ؟ خانہ کعبہ چھُ۔ دپان اللہ تعالیٰ ہن کٔر یہِ زٔمیٖن امہِ خٲطرٕ چُناو۔ دپان پتہٕ وٕچھِو تُہۍ اُمت، یتھ اُمتس پٮ۪ٹھ یہِ قرآن شریف نٲزِل آو کرنہٕ، تتھ کیٛاہ ووٚن اللہ تعالیٰ ہن؟ کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ تُہۍ چھِو بہتریٖن اُمت۔ گوٚو یتھ اُمتس پٮ۪ٹھ یہِ قرآن شریف نٲزِل آو کرنہٕ، تتھ ووٚن اللہ تعالیٰ ہن، یہِ چھِ ساروی کھۄتہٕ بہتریٖن اُمت۔ پتہٕ لیکھان علامہ ابن کثیر دپان، اوے ہسا کوٚر قرآن مجید اللہ تعالیٰ ہن کتھ منٛز؟ عربیس منٛز نٲزِل۔ کیازِ کہِ یہِ ٲس لنگویج یِمو ساروی کھۄتہٕ بہتریٖن لنگویج کۄس؟ سۄ ہسا ٲس عربی لنگویج۔ بیٚیہِ یُس قرآن مجید چھُ نا، قرآن مجید چھُ مانان تہِ الفاظن تہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یعنی کُنہِ ساتہٕ چھُ آسان مانان تہٕ الفاظن چھُ آسان منٛز باگ فرق۔ یہِ ترِ تۄہہِ یِتھ پٲٹھۍ فِکرِ، ییٚمہِ ساتہٕ کانٛہہ مِنِسٹر چھُ پریس کانفرنس دِوان، پتہٕ نیوز رپورٹر سُہ نیوز چھُ لیکھان آسان، سُہ چھُ منٛزٕ الفاظن منٛز اضافہٕ تہِ کران۔ کُنہِ ساتہٕ چھُ سُہ ژٹان تہِ الفاظ۔ سُہ چھُ پنٕنٮ۪ن وٲڈ تتھ منٛز پنٕنۍ بناوان، مگر قرآن مجیدس سۭتۍ چھُنہٕ یہِ معاملہٕ کینٛہہ۔ یہِ چھُ معنی تہِ خۄداے سٕنٛدِ طرفہٕ اور الفاظ تہِ چھِ خۄداے سٕنٛدِ طرفہٕ۔ یِم سٲلِم چیٖز چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ بیٚیہِ وٕچھِو تُہۍ ہر کانٛہہ لنگویج، چاہے کٲشُر ٲسِن یا اِنگلِش ٲسِن یا کانٛہہ تہِ لنگویج ٲسِن دُنیاہَس منٛز، ہَتہِ وٲرۍ 150 وٲرۍ چھِ اَتھ منٛز الفاظ کینٛہہ یِوان بیٚکہِ لنگویج ہِنٛدۍ۔ کٲشرِس منٛز وٕچھِو تُہۍ، أسۍ چھِ أڑۍ بولان اردو لفظ اَتھ منٛز، أڑۍ چھِ فارسی لفظ تہِ۔ چھِنہ نار، نار چھُ، یہِ چھُ عربی لفظ۔ واریاہ لفظ چھِ اَتھ منٛز باقٕے لنگویج۔ ماز چھِ أسۍ وَنان، ماز چھُ، یہِ چھُ ہِندی لفظ۔ اَتھ منٛز چھِ واریاہ الفاظ وٕچھِو تُہۍ اورُک یورٕ، یا اردوٗوَس منٛز وٕچھِو تُہۍ، اِنگلِشَس منٛز وٕچھِو، مگر عربیَس منٛز چھُنہٕ یہِ، یہِ چھُنہٕ بیٚکہِ لنگویج ہُنٛد لفظ رَٹان بِلکُل نہٕ کِہیٖنۍ۔ یہِ چھُ محفوٗظ تٔریٖن، یعنی قرآنِ شریٖف کہِ ذٔریعہٕ گٔے عربی لنگویج محفوٗظ۔ اَتھ گٔے حِفاظت کَمہِ کہِ ذٔریعہٕ؟ قرآن کہِ ذٔریعہٕ۔ اگر تُہۍ وٕنکیٚس تہِ مکٕکۍ تِم مُشرِک تُلِوُکھ، یِم 1445 ؤری برونٛہہ موٗدمٕتۍ چھِ، اگر تُہۍ تِم وٕنکیٚس تہِ تُلِوُکھ، تِم تہِ پَرَن یہِ قرآن شریٖف، تِمَن یی اَصٕل پٲٹھۍ سَمجھ۔ یَتھ چھَنہٕ مِلاوَٹھ گٔمٕژ۔ اللہ تعالیٰ فرماوان، "انا انزلناہ قرآنا عربیا لعلکم تعقلون۔" اَسہِ کوٚر یہِ قرآن کَتھ منٛز؟ عربی لنگویج منٛز نٲزِل۔ بیٚیہِ ییٚلہِ تۄہہِ آسنو کانٛہہ جملہٕ وَنُن، جملس منٛز چھُ تۄہہِ لگان اَسہِ، مثلاً، مےٚ آسہِ وَنُن، ہمۍ أکۍ نفرن ہسا کٔر اللہ تعالیٰ سٕنٛز تسبیح بیان۔ یہِ چھُ جملہٕ واریاہ بوٚڑ۔ عربی چھُ یہِ شارٹس منٛز بیان کران، أکِس لفظس منٛز، کبر، بس۔ سبح، أمۍ ہسا کٔر تسبیح بیان۔ اردوٗوَس منٛز اگرے لیکھو اَتھ، یہِ بَنہِ واریاہ بوٚڑ جملہٕ۔ یِتھَے پٲٹھۍ اگر أسۍ وَنو، أکۍ شخصن ہسا کٔر خۄداے سٕنٛز تکبیرات بیان، أمۍ کٔر کبریٲیی بیان، گوٚو یہِ بَنہِ واریاہ بوٚڑ جملہٕ۔ قرآن چھُ کران شارٹس لفظ منٛز کبر، تٔمۍ کیٛاہ کٔر؟ خۄداے سٕنٛز تسبیح بیان، أکِس لفظس منٛز بیان کران۔ یہِ چھِ یَتھ خصوٗصیت کَتھ عربیَس منٛز۔ اللہ تعالیٰ فرمان، "انا انزلناہ قرآنا عربیا لعلکم تعقلون۔" تجویٖد سان، اَمِچ پروننسیشن، اَکہِ اَکہِ لفظُک یہِ کَتٮ۪ن نیرِ ژےٚ، یہِ تہِ چھُ آمُت بیان کرنہٕ کہِ یہِ لفظ کَتٮ۪ن نیرِ ژےٚ۔ گوٚو، یُس یہِ عربی چھُ، یہِ چھُ اکھ محفوٗظ اکھ لنگویج۔ توے فرمو رسول اکرم صلی اللہ علیہ وسلم حدیثس منٛز، حدیثُک سند یۄس چھِ، سۄ چھِ ضعیف، مگر متن چھُ محفوٗظ۔ یہِ چھُ امام بیہقیَن رحمۃ اللہ علیہ شعب الایمانس منٛز یہِ روایت أنمٕژ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ابن عباس کران بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، "احب العرب ثلاثہ۔" فرمووُکھ، عربیَس سۭتۍ کٔرِو محبت، عربیَن سۭتۍ کٔرِو محبت ترٛیٚیو وجہو سۭتۍ۔ ترٛیٚیو وجہو سۭتۍ کٔرِو عربیَس سۭتۍ کیٛاہ؟ محبت۔ عربیَن سۭتۍ کٔرِو محبت۔ گۄڈٕنیُکُے فرمووُکھ، "لأنی عربی"، کیٛازِ کہِ بہٕ چھُسو کیٛاہ؟ عربی۔ عربیَس سۭتۍ کٔرِو محبت اَمہِ موٗجوٗب کہِ بہٕ چھُسو کیٛاہ؟ عربی۔ لأنی عربی۔ اَمہِ پتہٕ فرمووُکھ، "والقرآن عربی"۔ بیٚیہِ کٔرۍزیو قرآنَس سۭتۍ، یَتھ عربیَس سۭتۍ محبت، کیٛازِ کہِ قرآنِ شریٖف چھُ کَتھ منٛز؟ عربیَس منٛز۔ اَتھ سۭتۍ ٲسۍزیو محبت کران۔ "والکلام اہل الجنت العربی"۔ ترٛیٚیِم، رسول اللہ صلی اللہ علیہ وسلم فرموو ترٛیٚیِم چیٖز، عربیَس سۭتۍ ٲسۍزیو محبت کران، عربیَن سۭتۍ۔ کیازِ کہِ یۄس اہلِ جنت چھِ، یِم اللہ تعالیٰ سٕنٛدٮ۪ن جنتن منٛز گژھن، تِہنٛز زبان کیٛاہ آسیو؟ عربی۔ ملکن ہٕنٛز زبان عربی۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، عربیَس سۭتۍ کیٛاہ ٲسِو کران؟ محبت کران۔ لہذا کٔرِتھ اَسہِ پٮ۪ٹھ چھُ ضروٗری سپدان عربی لنٛگویج ہیٚچھو۔ یہِ چھِ ملکن ہٕنٛز زبان، یہِ چھِ خۄداے سٕنٛز زبان، اہلِ جنتن ہٕنٛز زبان۔ کیٛازِ جنتس منٛز آسہِ سلام سلام، تَتہِ آسہِ سلامٕے یوت۔ سۄ تہِ آسہِ کَتھ منٛز؟ عربیَس منٛز۔ لہذا کٔرِتھ چھُ ضروٗری أسۍ عربی لنٛگویج۔ بیٚیہِ ییٚلہِ أسۍ قرآنِ شریٖف چھِنہ پَران، ییٚلہِ أسۍ کٲشُر ترجمہٕ چھِ پَران، گوٚو أسۍ چھِ تٔمۍ سٕنٛدِ دٮ۪ماغ سۭتۍ قرآنِ شریٖف پَران۔ پانہٕ گژھو أسۍ عربی متن پانہٕ پَرُن، پانہٕ ہیٚچھُن عربی لنٛگویج۔ ییٚلہِ أسۍ باقٕے چیٖز چھِ ہیٚچھان، تَتھ منٛز چھِ أسۍ چالاک بَنان، سُہ جلدی چھِ أسۍ ہیٚچھان، موبایل آپریٹر کَرُن، کمپیوٗٹر۔ عربی زبان کیٛازِ ہیٚچھو نہٕ أسۍ؟ ییٚلہِ اِنگلِش ہیٚچھو أسۍ، عربیَس تہِ کَرو کوٗشِش ہیٚچھنٕچ۔ اللہ تعالیٰ فرمان، "انا انزلناہ قرآنا عربیا لعلکم تعقلون۔" اَتھ اللہ تعالیٰ پَتہٕ فرمان دَپان، اَمیُک مقصد چھُ قرآنُک لعلکم تعقلون، تاکہِ تُہۍ سَمجھِو کیٛاہ؟ قرآن شریٖف۔ مقصد کران اللہ تعالیٰ بیان، قرآن کیٛازِ کوٚر مےٚ نٲزِل؟ دَپان، تاکہِ تُہۍ سَمجھِو قرآن شریٖف۔ قرآن مجیٖد سَمجھنہٕ خٲطرٕ چھُ ضروٗری کہِ أسۍ ہیٚچھو عربی لنٛگویج، أسۍ کَرو درسگاہن ہُنٛد رُخ، کِتابَن ہُنٛد مُطالعہ کَرو، قرآن شریٖف ہیٚچھنٕچ کوٗشِش کَرو۔ اللہ تعالیٰ فرمان دَپان، قرآنُک اَصٕل مقصد ہسا چھُ کیٛاہ؟ تاکہِ تُہۍ سَمجھِو قرآن شریٖف۔ عربیَس منٛز کوٚر مےٚ نٲزِل، تاکہِ تُہۍ سَمجھِو۔ مقصد چھُ یِہوٚے، قرآن شریٖف سَمجھُن۔ مگر أسۍ چھِ المیہ وٕچھان، سٲنِس معاشرَس منٛز چھِنہٕ وٕنکیٚس أسۍ کوٗشِش کران قرآن شریٖف پَرنٕچ یا قرآن شریٖف سَمجھنُک۔ اگر وۄنۍ کٲنٛسہِ شوق چھُ گژھان تہِ، سُہ چھُ أتھۍ ناظرہ قرآنسٕے پٮ۪ٹھ رُکان۔ پَتہٕ چھُنہٕ سُہ وٕچھان خۄداے تعالیٰ وَنان کیٛاہ چھُ مےٚ، خۄداے تعالیٰ کۄس میسیج چھُ مےٚ وَنان، خۄداے تعالیٰ کیٛاہ چھُ مےٚ وَنان، کَم احکام چھُ دِوان، سُہ چھُنہٕ یہِ سَمجھنٕچ کوٗشِش کران۔ واریاہَن گَرَن منٛز وٕچھِو تُہۍ قرآن شریٖف، تَتہِ چھُیی نہٕ واریاہَن گَرَن منٛز قرآن شریٖف۔ اگرے کٲنٛسہِ آسان تہِ چھُ، سُہ چھُ وَنان، "ہے، یہِ قرآن شریٖف تھٲیتو کَتٮ۪ن؟ مسجدِ منٛز۔" سُہ چھُ تُلان، ژھٕنان گَرِ کٔڑِتھ، تھاوان کَتہِ سُہ؟ مسجدِ منٛز۔ حالانکہِ یہِ چھِ سۄ کِتاب، یہِ چھِ برکتٕچ کِتاب، یہِ چھِ قومَن تھوٚد تُلان، یہِ چھِ زِندٕ کِتاب۔ واقعاتَن منٛز چھُ یِوان کہِ اَکھ بَچہٕ ہسا اوس اَکہِ لَٹہِ، أمِس ٲس کُنٛز تھاوٕنۍ ژوٗرِ۔ أمۍ ہسا أنۍ یہِ کُنٛز تہٕ تھٲوٕن کَتھ منٛز؟ قرآنِ شریٖفَس منٛز۔ گَرِکۍ چھِ سٲلِم ژھانٛڈان، یِمَن آیہِ نہٕ أتھۍ یہِ کِہیٖنۍ۔ لاسٹَس پٮ۪ٹھ أمِس مار، دوٚپُس، "کُنٛز کَتہِ چھِ؟" أمۍ ووٚن، "مےٚ تھٲو سُہ قرآن شریٖفَس منٛز۔" پَتہٕ دوٚپُس، "یہِ قرآنَس منٛز کیٛازِ تھٲو ژےٚ کُنٛز؟" دوٚپُن، "تُہۍ ما چھِو اوکُن گژھان؟ اوکُن چھُنہٕ گَرُک کٕہٕنۍ بٲژ گژھان۔ تَوَے تھٲو مےٚ یہِ کُنٛز کَتھ منٛز؟ قرآن شریٖفَس منٛز۔ مےٚ ٲس پَتہ اوکُن گٔژھِو نہٕ تُہۍ، اوکُن لَگہِ نہٕ تۄہہِ دَب تہِ کِہیٖنۍ۔" یہِ چھُ سون حال، سانہِ معاشرُک۔ یَتھ قومَس منٛز قرآنِ شریٖفَس آسہِ نہٕ پھیُر یِوان صُبحٲے دِنہٕ گَرَس منٛز، کانٛہہ فٲیدٕ چھُنہٕ۔ تَتھ کۄس برکت وَسہِ پَتہٕ؟ ییٚتہِ نہٕ قرآنٕچ تِلاوت آسہِ تَتھ گَرَس منٛز صُبحٲے گژھان۔ دَپان قرآن، اللہ تعالیٰ دَپان، مےٚ ہسا کوٚر یہِ قرآن شریٖف نٲزِل، مگر یہِ کوٚر مےٚ کَتھ منٛز؟ عربی لنٛگویج منٛز، تاکہِ تۄہہِ کیٛاہ یِیو؟ تۄہہِ یِیو سَمٕجھ، تُہۍ سَمجھِو قرآن شریٖف چھُ کیٛاہ۔ یہِ چھِ یِژھ کَتھ، اَسہِ چھُ قرآنِ شریٖفَس پَتہٕ یِہوٚے پھۄکھ دیُتمُت، بیٚیہِ چٮ۪وان أسۍ اَمِچ ترٛیش۔ یہِ چھِ برکتٕچ کِتاب، تَمیُک مطلب گوٚو ثواب تہِ چھِ اَتھ مِلان، مگر اَصٕل مقصد چھُ وَنان قرآنِ شریٖف، اللہ تعالیٰ یَتھ منٛز کہِ لعلکم تعقلون، تۄہہِ یہِ سَمٕجھ۔ ییٚمہِ ساتہٕ أسۍ ڈاکٹرَس نِش چھِ گژھان، ڈاکٹرَس نِش ییٚلہِ گژھان چھِ، سُہ ڈاکٹر چھُ اَسہِ دِوان نُسخہٕ، سُہ چھُ چِٹھۍ دِوان۔ ڈاکٹر ییٚلہِ ٹرٛیٖٹمٮ۪نٛٹ چھُ کران، یہِ چھُ اَتھ چِٹھِ پٮ۪ٹھ لیکھان أمِس دوا، مگر اَتھ دواہَس چھُ لیکھان أمِس چھُ سۭتۍ ٹایم تہِ، یہِ کر کھیٚزِ۔ دوٚیِم چھُ اَتھ چِٹھِ پٮ۪ٹھ أمِس لیکھان، أمِس چھُ کَتھ چھُ پرہیز تہِ۔ وۄنۍ ییٚلہِ أسۍ یہِ ڈاکٹرَس نِش علاج کوٚر، وۄنۍ أنۍ أسۍ یہِ چِٹھۍ اورٕ، اَتھ کَرو أسۍ کٲم، یہِ ترٛاوو أسۍ آبہٕ گِلاسَس منٛز، پَتہٕ چٮ۪مو یِہوٚے آب، اَسہِ گژھِ حظ فرق؟ نہ، کِہیٖنۍ گژھِ نہٕ فرق۔ پَتہٕ اَنو أسۍ یہِ چِٹھۍ اورٕ، اَتھ بَناوو أسۍ تعویٖذ تہٕ ترٛاوو نٲلۍ، اَسہِ گژھِ ہا فرق؟ یہِ چھُ اَسہِ دٮ۪ماغَس منٛز یِوان، اَسہِ نہ گژھِ نہٕ فرق اَمہِ سۭتۍ۔ یا چھِ چِٹھۍ کھُلاوٕنۍ، اَتھ ہا چھُ وٕچھُن دوا کُس چھُ، سُہ دوا چھُ اَنُن، سُہ چھُ کھیوٚن۔ بیٚیہِ اَتھ پٮ۪ٹھ پرہیز چھُ لیکھِتھ، سُہ پرہیزَس پٮ۪ٹھ چھُ عمل۔ گوٚو، یہِ چھُ اَسہِ یِوان دُنیٲوی طور پر سمجھ، مگر قرآنِ شریٖف ییٚمہِ ساتہٕ چھُ یِوان، تَتھ چھِ أسۍ أچھ تھاوان ؤٹِتھ۔ قرآنِ شریٖف تہِ چھُ برابر، یہِ چھُ اللہ تعالیٰ سٕنٛز چِٹھۍ اَسہِ نِش، یہِ چھُ خط تٔمۍ سُنٛد۔ یہِ خط چھُ اَسہِ کھولُن، اَتھ پٮ۪ٹھ چھُ اَسہِ وٕچھُن لیکھِتھ چھُ کیٛاہ، پرہیز کٕمَن چیٖزَن چھُ۔ یہِ چھُ حلال حرام اَسہِ کیٛاہ برونٛہہ کَنہِ کیٛاہ کران، واضح کران۔ یہِ چھُ کھُلاوُن یہِ قرآنِ مجیٖد، یہِ چھُ وٕچھُن اَتھ پٮ۪ٹھ چھُ کیٛاہ لیکھِتھ۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ قرآنُک حق ہسا کوٚر اَسہِ ادا۔ اللہ تعالیٰ فرمان، "لعلکم تعقلون"، تاکہِ تُہۍ سمجھِو قرآن شریٖف۔ اصل مقصد چھُ قرآن شریٖف، یہِ چھُ سمجھُن، سمجھنٕچ کوٗشِش کرٕنۍ۔ بیٚیہِ چھُ اللہ تعالیٰ فرمان، "لعلکم تعقلون"۔ دوٚیِم میسیج چھُ اللہ تعالیٰ اتھ آیتِ بیناتس منٛز دِوان، دپان، ییٚمہِ ساتہٕ قرآن شریٖف آسہِ یِوان، عقل ٲسۍ تھاوان طاقچس پٮ۪ٹھ، اتہِ ٲسۍ نہٕ عقلہِ ہِنٛدۍ گُرۍ لگاوان کِہیٖنۍ یِمن احکامن مُتعلق۔ یِم عقل چھِ، یِم عقلہِ ہِنٛدۍ گُرۍ چھِ، یِم ٲسۍ تھاوان کیٛاہ؟ یِم ٲسۍ تھاوان ؤٹِتھ۔ اَسہِ چھُ قرآن شریٖف تھوٚمُت یِہوٚے، کٲنٛسہِ درٛاو نہٕ زُو کینٛہہ تہٕ پٔرۍتو سورہ یاسین۔ اَتھ چھِ یِژٕے کٲم اَسہِ نِش۔ بیٚیہِ موٗد کانٛہہ تہٕ أمِس پٔرۍتو پَتہٕ کیٛاہ؟ پٔرِو حظ أمِس ختمِ قرآن۔ اَصٕل مقصد چھُ اللہ تعالیٰ فرمان، "لعلکم تعقلون"، تاکہِ تُہۍ سمجھِو قرآن شریٖف چھُ کیٛاہ تۄہہِ وَنان۔ اَکھ دُکاندار چھُ آسان، یہِ چھُ آسان صُبحٲے تِلاوت کران دُکانَس پٮ۪ٹھ، "ویل للمطففین"۔ ہے، وٲل ٲسِن تٔمِس، یُس چھوٚن آسہِ تولان۔ ہُہ چھُ چھوٚن تولان، مگر تِلاوت تہِ چھُ صُبحٲے اَتھ دُکانَس پٮ۪ٹھ، مگر أمِس چھُنہٕ آسان پَیی بہٕ کیٛاہ چھُس پَران۔ ویل للمطففین۔ یہِ چھُ آسان یہِ تِلاوت تہِ کران، مگر أمِس چھُنہٕ آسان پَیی۔ کیٛازِ؟ أمِس چھُنہٕ آسان ترجمہٕ کھُلومُت کِہیٖنۍ۔ اَوَے چھِ أسۍ وٕچھان، ییٚمہِ ساتہٕ شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ، ییٚلہِ سُہ قرآن شریٖفَس ترجمہٕ چھُ کران فارسیَس منٛز گۄڈٕنیتھٕے، تٔمِس چھُ پٮ۪وان بِچٲرِس جنگل ژَلُن۔ تٔمِس چھِ یِمَے ہِش بَلاے وَنان، دَپان، أمۍ ہسا بَنوو نوٚو قرآن، أمۍ کوٚر اَتھ کیٛاہ؟ ترجمہٕ، أمۍ ژھُنُن قرآن شریٖف بدلٲوِتھ۔ تٔمِس چھُ بِچارَس پَتہٕ پٮ۪وان ژَلُن تَتہِ۔ تٔمۍ سُنٛد مقصد یہِ اوس کہِ یِمَن ہا گوٚژھ قرآن شریٖف سَمٕجھ یُن، یِمَن ہا گوٚژھ قرآن شریٖف سَمٕجھ یُن۔ تٔمِس پیوٚو بِچٲرِس پَتہٕ ژَلُن۔ اللہ تعالیٰ فرماوان، "إنا أنزلناه قرآنا عربيا لعلكم تعقلون۔" دوٚیِم میسیج چھِ اَتھ آیتِ بیناتَس منٛز یہِ تَران، اللہ تعالیٰ وَنان، دَپان، عقل مند چھُ سُے، ییٚمِس قرآن شریٖفٕچ تعلیٖم فِکرِ تَرِ۔ قرآنٕچ میسیج سَمٕجھ یِیَس، سُے چھُ اَصلی عقل مند، گاٹُل چھُ سُے۔ عقل مند چھُنہٕ سُہ کینٛہہ، تعلیٖم یافتہٕ چھُنہٕ سُہ کینٛہہ، ییٚمِس دُنیاہٕچ ڈگری آسان واریاہ، مگر أمِس آسہِ نہٕ قرآن شریٖف تَگان پَرُن تہِ کِہیٖنۍ۔ أمِس آسہِ نہٕ پَیی وضوٗ کِتھ پٲٹھۍ چھُ کَرُن، أمِس آسہِ نہٕ پَیی حلال تہٕ حرام کیٛاہ چھُ، یُس قرآن چھُ اَسہِ وَنان۔ دَپان اللہ تعالیٰ فرمان، "لعلكم تعقلون"، تاکہِ تُہۍ کیٛاہ سَمجھِو۔ گوٚو عقل مند چھُ سُہ، پوٚرمُت لیوٚکھمُت چھُ سُہ، ییٚمِس قرآن شریٖف وَنہِ، یہِ چھُ پوٚرمُت لیوٚکھمُت، سُہ گوٚو کہِ ییٚمِس قرآنُک علم آسہِ۔ بیٚیہِ وٕچھِو تُہۍ، آز وٕچھِو تُہۍ، بیٛاکھ چیٖز چھُ گژھان، آز چھُ گورمٮ۪نٛٹ ترٛاوان کِسان، یِمَن زٔمیٖندارَن چھِ یِوان پونٛسہٕ ترٛاونہٕ، چھِنہ ترٛاوان؟ ییٚمہِ ساتہٕ وۄنۍ سون زٔمیٖندار بوے چھُ آسان، أمِس چھُنہٕ آسان، کانٛہہ بوٚڑ چھُ آسان اَسہِ گَرِ، أمِس چھُنہٕ میسیج تَگان پَرٕنۍ، یہِ کیٛاہ چھُ کَران؟ یا نِیہِ نیٚچوِس نِش، نَتہٕ نِیہِ گامَس منٛز، محلَس منٛز یُس پوٚرمُت لیوٚکھمُت آسہِ، دَپٮ۪س، "ترٛاو یَتھ وٕچھ میسیج کیٛاہ آیہِ۔" عام طور پر وٕچھِو، ییٚمہِ ساتہٕ یہِ میسیج چھُ یِوان، یا چھُ آسان بینک کہِ طرفہٕ، یہِ چھُ آسان پریشان زبردست یِمَن 10-20 مِنٹَن، ییٖتِس کالَس یہِ میسیج پَرناوِ۔ یَتھ میسیج کیٛاہ آیہِ، بینک کہِ طرفہٕ آیہِ میسیج، یَتھ کیٛاہ چھُ لیکھِتھ؟ یہِ کوٗتاہ پریشان چھُ گژھان یِمَن 10-20 مِنٹَن یا گٲنٛٹَس؟ یہِ چھُ سٲرسٕے ژٔنٛڈ کَڑان أکسٕے أکسٕے نِش، تَتھ وَنان، یَتھ کیٛاہ میسیج چھُ، یَتھ ما چھِ پونٛسہٕ ترٛٲومٕتۍ؟ یِہوٚے، یہِ چھُنہٕ پانَس سۭتۍ یہِ غور کَران، یُس مےٚ اٮ۪کاوُنٛٹ کھُلومُت چھُ خۄداے تعالیٰ ہَن، ٲخرَتُک اٮ۪کاوُنٛٹ، تَتھ منٛز کوٗتاہ بَچَت چھِ میٛانہِ خٲطرٕ گژھان، تَمہِ خٲطرٕ کیٛاہ میسیج چھِ مےٚ آمٕژ دِنہٕ، سُہ چھُنہٕ یہِ سَمجھنٕچ کوٗشِش کَران بِلکُل۔ سۄ میسیج چھِ أمِس قرآنِ شریٖف۔ یِتھ پٲٹھۍ یہِ ہُمہِ خٲطرٕ چھُ پریشان گژھان، ییٚلہِ أمِس کانٛہہ میسیج چھِ یِوان اَتھ موبایلَس منٛز، أمِس چھُنہٕ پانَس وۄتھان، مگر یہِ کوٗتاہ پریشان چھُ گژھان۔ یہِ چھُ أکسٕے أکسٕے نِش گژھان، یَتھ وٕچھ سا میسیج آیہِ کیٛاہ۔ یِتھَے پٲٹھۍ گژھِ یہِ پریشان گژھُن اَمہِ قرآنِ شریٖف موٗجوٗب۔ یہِ گژھِ أکسٕے أکسٕے نِش گژھُن، مےٚ وَنتو یہِ قرآنِ شریٖف چھُ کیٛاہ وَنان۔ اَدٕ بیٚیہِ چھِ آز تمام فیسلٹیٖز۔ سۄ کۄس لنٛگویج چھِنہٕ یَتھ منٛز نہٕ قرآنِ شریٖفَس ترجمہٕ چھُ، ٹرٛانسلیٹ چھُ گوٚمُت۔ بِلکُل آڈیوَس منٛز چھُ، ویٖڈیوَس منٛز، یَتھ منٛز أسۍ یَژھو، تَتھ منٛز ہٮ۪کو پٔرِتھ۔ مگر اَسہِ چھَنہٕ فُرصت آسان۔ اللہ تعالیٰ فرماوان، "إنا أنزلناه قرآنا عربيا لعلكم تعقلون۔" تُہۍ چھِو بَنان چالاک دُنیاہکٮ۪ن معاملَن منٛز، کِسان فارمَس پٮ۪ٹھ چھُکھ چالاک ژٕ بَنان، مگر قرآنِ شریٖف ییٚلہِ یِوان چھُ، اَتہِ چھُکھ ژٕ بیکل لاگان، مےٚ چھَنہٕ پَتہ کِہیٖنۍ۔ خۄداے تعالیٰ ہَس نِش چَلہِ نہٕ یہِ عُذر بِلکُل کِہیٖنۍ۔ اللہ تعالیٰ فرماوان، "إنا أنزلناه قرآنا عربيا لعلكم تعقلون۔" مےٚ ہسا کوٚر قرآنِ شریٖف کَتھ منٛز؟ عربیَس منٛز نٲزِل۔ مقصد کیٛاہ اوس؟ "لعلكم تعقلون"، تاکہِ تۄہہِ یہِ سمجھ۔